نیرنٕچ تیٲری، پٔتِم جمعہ اوس مےٚ ییٚتہِ شاید۔ پتہٕ آیہِ تِم صُبحٲے، بہٕ اوسُس نیرنٕچ تیٲری۔ مگر سۄ آیہِ، مےٚ دوٚپ، گۄڈٕ بوز وۄنۍ ژٕ کیٛاہ دٔلیٖل چھِ۔ دوٚپُن، تٔمۍ ہیوٚر گۄڈٕنٮ۪تھ اوٚش واریاہ۔ مےٚ دوٚپُس، گۄڈٕ وَن تہِ دٔلیٖل کیٛاہ، مےٚ گژھِ نہٕ سمجھ تَرُن ژٕ کیٛازِ چھُکھ وَدان۔ مےٚ گوٚو أنٛدرۍ دِلس خبر کہِ، مےٚ دوٚپ، خۄدایا، یہِ کوٗتاہ وَدان، أمِس کیٛاہ دٔلیٖل گٔے؟ نۄش تہِ چھُ وَدان۔ مےٚ اوس بیٛاکھ دوست اَکھ سۭتۍ، تٔمۍ دوٚپ، گۄڈٕ پرٛژھ ژٕ أمِس کیٛاہ دٔلیٖل چھِ۔ مےٚ پرٛژھ تٔمِس دٔلیٖل، دوٚپُن، نہ حظ، وَنٕنۍ لایق تہِ چھَنہٕ کِہیٖنۍ تہٕ وَنٕنۍ تہِ چھَنہٕ ضروٗری۔ دوٚپُس، وَن سا کیٛاہ دٔلیٖل گٔے؟ دوٚپُن، لٔڑکہٕ حظ چھُ کران نوکری، مےٚ حظ چھِ کوٗر، تٔمۍ حظ چھُ PhD کوٚرمُت۔ مےٚ دوٚپُس، ٹھیٖک۔ اَمہِ تَل توٚر مےٚ سمجھ کہِ مطلب، انگریزی تعلیٖم پٔرۍتن کوٗتاہ تہِ اِنسان، قرآنس سۭتۍ واٹھ چھُس نہٕ کینٛہہ، نامُکمل۔ مطلب، کامیاب نہیں ہو سکتا، کامیاب زندگی چھَس نہٕ کِہیٖنۍ۔ سۄ چھِ وَنان، مےٚ حظ چھِ کوٗر کران PhD، تٔمۍ حظ چھُ مۄکلومُت PhD کٔرِتھ۔ لٔڑکہٕ چھُ کران نوکری، یِمن حظ اوس پانہٕ ؤنۍ الیکھ سلیکھ، یِمن حظ اوس پانہٕ ؤنۍ سمبند اصل۔ اَسہِ نہ حظ ٲس نہٕ پتہ، اگر اجازت چھُ تیٚلہِ وَنہٕ بہٕ۔ فرموو، دوٚپُن، یِمن حظ الیکھ سلیکھ، مگر اَسہِ نہ حظ ٲس پتہ۔ اللہ تعالیٰ کٔرِن حفاظت۔ عزیز دوستو، وٕچھِو معاشرٕ کوٚت چھُ ووتمُت۔ أمۍ لٔڑکن حظ چھُ میانہِ کورِ سۭتۍ، اللہ تعالیٰ کٔرِن حفاظت، تقریباً ٲٹھِ لٹہِ وُنیُک تانٮ۪تھ ناجٲیز کوٚرمُت۔ تقریباً ٲٹھِ لٹہِ، یہِ حظ چھِ اَسہِ پتہ۔ یہِ حظ چھُ کورِ ہُنٛد وَنُن۔ لٔڑکہٕ حظ چھُ دَپان، بہٕ کَرٕ بیٚیہِ جایہِ وۄنۍ خانٛدر، کوٗر چھَنہٕ مانان مےٚ۔ اَسہِ دَپے کورِ، ہَتے ژٕ کَر تیٚلہِ بیٚیہِ جایہِ، کوٗر نہ حظ چھَنہٕ مانان۔ سۄ حظ دَپہِ، بہٕ چھَس خراب گٔمٕژ، بہٕ ہٮ۪کہٕ نہٕ بیٚیِس لٔڑکَس سۭتۍ کیٛاہ ظُلُم کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ نِکاح کٔرِتھ بیٚیِس لٔڑکَس سۭتۍ۔ اور أسۍ حظ گٔے تٔمِس لٔڑکَس، مےٚ حظ ترٛوو تٔمِس ڈوٗنۍ کھۄرَن تَل، مےٚ حظ ووٚن تٔمِس، دوٚپمَس، گوٚبرا، میٲنۍ کوٗر چھِ تٔمۍ ژےٚ خراب کٔرمٕژ۔ یہِ کوٗر چھِ خراب گٔمٕژ وۄنۍ۔ وۄنۍ سوزتَکھ ژٕ گَرِکۍ، أسۍ کَرہَن نِکاح۔ لٔڑکہٕ نہ حظ چھُنہٕ تیار اَمہِ چیٖز خٲطرٕ۔ لٔڑکہٕ چھُ دَپان، نہ، مےٚ چھَنہٕ وٕنہِ ضروٗرت۔ اور سۄ بُجہِ موج کوٗتاہ ووٚدُن، کوٗتاہ ووٚدُن۔ اللہ تعالیٰ کٔرِنَس حفاظت۔ مےٚ دوٚپُس، وۄنۍ کیٛاہ چھُ مےٚ کَرُن؟ بہٕ گوٚوُس تہٕ أنٛدرۍ پَرے، مےٚ ووت یِہوٚے تٔچھِنۍ ہِش أنٛدرٕ۔ مےٚ دوٚپ، خۄدایا، کوٚت وٲتۍ سٲنۍ یِم نوجوان، یِم کیٛاہ کرنَس پٮ۪ٹھ گٔے مجبوٗر؟ یُس نوجوان مُلٲزِم آسہِ، پَتہٕ کَرِ تِم حرکت، یِم نہٕ وَتہِ پَکوُن ہوٗن تہِ چھُ حرکت کران۔ تٔمِس تہِ وَنوا اِنسان، تٔمِس تہِ وَنوا مُسلمان۔ تہٕ کیٛاہ اِنسان چھُ دُنیاہَس منٛز؟ کٕم نوجوان؟ تہٕ کَتھ لٔج چٲنۍ ڈگری؟ کَتھ لٔج چٲنۍ نوکری؟ ژٕ اوسُکھ ییٚمہِ قومُک سرمایہِ، ییٚلہِ ژٕ ٹھیٖک پَکہِ ہَکھ، پوٗرٕ معاشرٕ پَکہِ ہا ٹھیٖک۔ وۄنۍ دوٚپُس مےٚ، دوٚپُس، تَس کوٗر تہِ أنۍ زِہن یوٗرۍ، بہٕ کَرٕ ہا تٔمِس سۭتۍ کَتھٕ زٕ ژور، بہٕ پرٛژھٕ ہا تٔمِس بیٚیہِ تہِ کَتھٕ زٕ ژور۔ مگر دوٗر پَہن ٲسۍ، اَسہِ اوس یَپٲرۍ جلدی۔ تہٕ ووٚنُن، یہِ نہ حظ چھُنہٕ وۄنۍ مانان کُنہِ جایہِ نِکاح کَرُن۔ پَتہٕ دیُت مےٚ تِمَن نمبر، تِمو کوٚر مےٚ فون۔ پَتہٕ ووٚن مےٚ تٔمِس کورِ، مےٚ دوٚپُس، تَلہٕ حظ ژٕ وَن مےٚ دٔلیٖل کیٛاہ؟ دوٚپُن، نہ حظ، گۄڈٕ پھیوٗر مےٚ یہِ ہوٗنۍ سٕنٛدۍ پٲٹھۍ تقریٖباً 2 ؤرِیَن پَتہٕ پَتہٕ۔ اوس وَدان، اوس کیٛاہ تام کَران۔ نوکری اوس نہٕ تَمہِ دۄہ لوٚگمُت۔ دوٚپُن، یہِ اوس واریاہ زیادٕ وَدان، ہورٕ یورٕ، یورٕ ہُہ۔ دوٚپُن، اَکہِ دۄہ حظ گٔے کٲم، مےٚ حظ گوٚو ایٚکسِڈٮ۪نٛٹ۔ تٔمۍ ہیوٚت وَدُن کیٛاہ تام تہٕ دوٚپُن، مےٚ گوٚو ایٚکسِڈٮ۪نٛٹ، مےٚ ترٛوو گاڑِ وٲلۍ ٹاس تہٕ بہٕ پیٚیَس پَتھر۔ دوٚپُن، مےٚ سوٗنٛچ پننہِ جایہِ، چھُنہ پَتہٕ شیطان تہِ یِوان ذہنَس۔ دوٚپُن، مےٚ سوٗنٛچ پننہِ جایہِ، شاید أمۍ بد دُعا کوٚر، کیٛاہ کوٚر نہ، بہٕ پیٚیَس ٹاس کٔرِتھ، مےٚ روٗز نہٕ بَچنٕچ آشا واشا، ییٚلہِ کہِ زَن ٲسٕس بہٕ ٹھیٖک، نٔر پھٕٹٕم، بَس۔ دوٚپُن، باقٕے ٲسٕس بہٕ ٹھیٖک، بیٚیہِ لٔگِم تِم زٕلۍ وٕلۍ۔ دوٚپُن، مےٚ سوٗنٛچ پننہِ جایہِ، بہٕ ٲسٕس شۄنٛگان وقتَن تہِ سونٛچان، مےٚ دوٚپ، خۄدایا، شاید چھُ مےٚ یہِ بد دُعا کَران، مےٚ دُکھوو أمۍ سُنٛد دِل۔ دوٚپُن، مےٚ حظ کینٛہہ دۄہ گٔژھتھٕے مےٚ دوٚپُس، اچھا، تُل سا، بہٕ تھاوٕ ژےٚ سۭتۍ الیکھ سلیکھ۔ دوٚپُن، تَمہِ پَتہٕ گٔے یِم معاملات۔ دوٚپُن، مےٚ دوٚپُس، اچھا، 8 لَٹہِ یہِ چھا أمۍ کوٚرمُت؟ دوٚپُن، اَہَن حظ، 8 لَٹہِ برابر۔ مےٚ حظ چھُ پوٗرٕ یاد۔ دوٚپُس، ژٕ کیٛازِ، مطلب، ژےٚ ٲسٕے نا تَمہِ ساتہٕ عقل یِوان، ژٕ کیٛاہ ٲسٕکھ یہِ چیٖز کَران؟ دوٚپُن، نہ حظ، مےٚ ٲس نہٕ عقل یِوان کینٛہہ۔ دوٚپُن، زَن ٲسۍ تِم تعویٖذ کٔرمٕتۍ۔ اور نتیٖجہٕ ییٚمہِ ساتہٕ وٕچھ اَسہِ، پَتہٕ ییٚلہِ اَسہِ تِمَن نظر وظر دِژ، ہورٕ یورٕ، یورٕ ہورٕ، لٔڑکَن چھِ تھٲومٕتۍ کَٹہٕ سٕنٛز خَشہِ وٲنِج۔ کَٹہٕ سٕنٛز، مےٚ تہِ چھَنہٕ یہِ پَے یہِ کَتھ چھُ لَگان، تۄہہِ تہِ آسہِ نہٕ پَے یہِ کَتھ چھُ لَگان۔ رٲفِظ پیٖرَس نِش أنۍ لٔڑکَن خَشہِ وٲنِج، کَٹہٕ سٕنٛز خَشہِ وٲنِج۔ پَتہٕ ژھٕن تَتھ کیٛاہ تام تِم سٕژنہِ ٹھاسِمَژ، پَتہٕ چھِن تٔمِس نِش تِم تعویٖذ آمٕتۍ، تِم چھِن تھٲومٕتۍ تَتھ منٛز۔ اللہ تعالیٰ کٔرِن حفاظت، کَس تام بِچارٕ سٕنٛز قبر ژھٕنمٕژ کھوٗلِتھ، تٔتھۍ منٛز لَگٲومٕژ۔ وۄنۍ ٲس سٲنۍ سوسایٹی کوٚت وٲژمٕژ؟ دَپان مولوی صٲبَن، تَلہٕ ژٕ پَر واز، ژٕ وَن قرآن، ژٕ وَن حدیٖث۔ کۭتیٛاہ حدیٖث بوٗزِو تُہۍ؟ تٔمِس کٲشِرِ سٕنٛز کَتھِ کہِ مطلب أمِس حظ چھُ وۄنۍ گۄڈَن منٛز تہِ، تۄہہِ چھُو گۄڈَن منٛز تہِ علم ووتمُت۔ یہِ کٔمِس چھَنہٕ پَتہ کہِ